السلام علیکم ورحمۃ اللہ وبرکاتہ۔ علامہ اقبال نے کیا خوب کہا، کبھی اے نوجوان مسلم تدبر بھی کیا ہے تو نے، وہ کیا گردوں تھا تو جس کا ہے ایک ٹوٹا ہوا تارا۔ تجھے اس قوم نے پالا ہے آغوشِ محبت میں، کچل ڈالا تھا جس نے پاؤں میں تاجِ سرِ دارا۔ ییٚمہِ سٲرٕے قومٕچ تقدیٖر چھِ تُہنٛدٮ۪ن اَتھن منٛز۔ جب آپ اٹھو گے، آپ اس سماج کی حالت کو چینج کرو گے، آپ اس سماج میں ایک پازیٹیو چینجز لاؤ گے۔ اس بگڑے ہوئے سماج کو صحیح راہ پر لانا نوجوانوں کے ہاتھوں میں ہوتا ہے۔ أتھۍ موضوعس پٮ۪ٹھ سمکھے أسۍ آز ارشاد احمد تانترے صٲبس، یُس زن سانہِ وادی ہُنٛد اکھ مشہوٗر نوجوان عالم چھُ۔ یِہٕنٛز ہنا انٹروڈکشن دِمہٕ بہٕ۔ یِمو چھُ ماسٹرس کوٚرمُت Arabic language from Kashmir University۔ تَمہِ برونٛٹھ چھُ یِمو کوٚرمُت گریجویشن اِن اسلامک شریعہ، یُس زن یِمو مدینہ یونیورسٹی منٛز چھُ کوٚرمُت۔ ڈپلوما تہِ چھُ یِمو عربک لینگویج منٛز کوٚرمُت، سُہ تہِ چھُ یِمو سعودیس منٛز مدینہ یونیورسٹی پٮ۪ٹھے کوٚرمُت۔ اَمہِ بغٲر تہِ چھِ یِمو واریاہ کورسز کٔرمٕتۍ۔ وٕنکیٚس چھِ پریزنٹلی یِم پرنسپل سلفیہ کالج فار گرلز، بیمنا، سرینگر۔ یِم چھِ بڑٕ مشہوٗر عٲلِم اکھ۔ سٲنۍ نوجوان چھِ یِمن زبردست پسند کران تہٕ یِمن چھُ اللہ تعالیٰ ہن زبردست شعوٗر دیُتمُت۔ یِمن چھُ علم تہِ، بیٚیہِ چھُ یِمن اکھ خصوٗصیت، یِم چھِ علمس اینالایز کٔرِتھ أکِس صحیح کنکلوٗجنس پٮ۪ٹھ واتان۔ تہٕ آز کرو أسۍ مُلاقات محترم ارشاد احمد تانترے صٲبس تہٕ تِمن پرٛژھو أسۍ نوجوانن ہُنٛد رول کیٛاہ چھُ سٲنِس سماجس منٛز اسلامی نظریے سے۔ شُکریہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ پٲٹھۍ أسۍ سٲری زانان چھِ، أکِس قومٕچ بُنیاد چھِ آسان یوٗتھ، جوانوں کے سپرد ہی قوم ہوتا ہے۔ اِوٕن وٕنکیٚس چھِ مُختٔلِف کنٹریز کیلکُلیٹ کران کہِ کتھ مُلکس کۭژاہ پرسنٹیج آف یوٗتھ چھِ، تَمہِ سۭتۍ چھِ تِم کیلکُلیٹ کران کہ آنے والے دنوں میں ان کی پروگریس ریٹ کیا ہوگی۔ غرض کہ ایک سماج، ایک ملک، سماج کی نیو ہمارے جوانوں سے ہوتی ہے۔ اور کیا ہی اچھا ہوتا اگر ہمارے جوان صحیح راہ پر چلیں گے، ہمارے جوان اپنی ریسپانسبلٹیز کو صحیح انداز میں محسوس کریں گے۔ أتھۍ بارس منٛز چھِ آمٕتۍ أسۍ وادی ہٕنٛدِس أکِس مشہوٗر عالمِ دیٖن ارشاد صٲبس سۭتۍ۔ ارشاد صٲبس سۭتۍ کرو آز أسۍ أتھۍ موضوعس پٮ۪ٹھ کتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ارشاد صٲب، أسۍ پرٛژھو، گۄڈٕنیُک سوال روزِ سون یِتھ پٲٹھۍ کہِ اسلام یۄس یوٗتھ کو کس نظر سے دیکھتا ہے، کم ذمہٕ وٲری چھُ اسلام أمِس نوجوانس پٮ۪ٹھ تراوان، أمۍ زن فیٚکٮ۪ن پٮ۪ٹھ تراوان؟ بسم الله والحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن والاه، أما بعد. قال الله جل وعلا في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: نحن نقص عليك نبأهم بالحق إنهم فتية آمنوا بربهم وزدناهم هدى. وقال النبي صلى الله عليه وسلم: سبعة يظلهم الله في ظله يوم لا ظل إلا ظله، ومنها وشاب نشأ في عبادة الله. اللہ تبارک و تعالیٰ ہس کُن چھُ بے شمار حمد، ثنا تہٕ شُکر، اور اَمہِ پتن ٲسِن درود و سلام محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دیٖنِ اسلام واتنوو۔ محترم عرفان صٲب، یُس تُہُنٛد یہِ گۄڈٕنیُک کوسچن چھُ کہِ اسلام کَمہِ نظرِ چھُ أمِس جوانس وٕچھان تہٕ جوان سٕنٛز کیُتھ مقام چھُ اسلامس منٛز۔ اسلامس متعلق گژھِ آسُن اسہِ گۄڈٕ یہِ تصور و خیال کہِ اسلام چھُ رحمتُک دیٖن۔ بِلکُل۔ اور اتھ دیٖنس اندر چھِ نوجوانس أمۍ اسلامن وٕچھمُت ییٚمہِ نظرِ کہِ جوٲنی ہُنٛد دور یُس انسانس اندر آسان چھُ، ترٛےٚ مرحلہٕ اگر وٕچھو، اکھ چھُ بچپن، بیٚیہِ چھِ جوٲنی تہٕ بیٚیہِ گوٚو بُجر پتہٕ بیٚیہِ چھُ بُجر۔ اتھ جوٲنی ہٕنٛدِس دورس اندر چھُ أکِس انسانس آسان زبردست نشاط، أمِس چھُ اندر آسان جذباتن منٛز کٲفی زیادٕ اُبال۔ بِلکُل۔ أمِس چھُ دیٖنی جذبہٕ تہِ پٲدٕ آسان، أمِس چھُ جوش تہِ آسان کٲفی۔ لہذا أکِس اِنسانَس چھِ یِمَن نوجوانَن دیٖنِ اِسلامَس کُن بس ترغیب دِنٕچ ضروٗرت۔ رسول اللہ صلی اللہ علیہ وسلمو تہِ فرمو، ستھ شخص آسن پگاہ قیامت کہِ دۄہ تِم، یِم اللہ تعالیٰ سٕنٛدِس سایس تل آسن، ییٚمہِ دۄہ نہٕ تٔمۍ سٕنٛدِ سایہِ ورٲے بیٚیہِ کانٛہہ سایہِ آسہِ کینٛہہ۔ بِلکُل۔ یِمن ستن شخصن منٛز فرموکھ، وشاب نشأ فی عبادت اللہ۔ سُہ نوجوان، اور نوجوان یُتھُے بہٕ لفظ استعمال کرٕ، اتھ منٛز چھُ مرد تہِ شٲمِل، اتھ منٛز چھِ مستورات تہِ شٲمِل۔ فرموکھ، وشاب نشأ فی عبادت اللہ۔ سُہ نوجوان یُس پنٕنۍ زندگی گُزارِ اللہ تعالیٰ سٕنٛزِ بندگی تہٕ تٔمۍ سٕنٛدِس عبادتس منٛز۔ نبی رحمت علیہ الصلوۃ والسلام سٕنٛدِس سیرت تل تہِ چھُ اَسہِ یی تران فِکرِ کہِ رسول اللہ صلی اللہ علیہ وسلمو چھُ نوجوانٕے اتھن قیادت تہِ دِژمٕژ، تعلیٖم و تعلمٕچ ذمہٕ دٲری تہِ دِژمٕژ، مُختٔلِف دعوتی شعبن پٮ۪ٹھ چھِ آمٕتۍ جوانٕے زیادٕ فٲیِز کرنہٕ۔ ٹھیٖک۔ أسۍ وٕچھو حضرت علی رضی اللہ عنہ۔ حضرت علی صٲبس متعلق چھُ رضی اللہ عنہ، علمس اندر تہٕ بہادری منٛز چھِ تٔمۍ سٕنٛز مثالٕے کانٛہہ۔ اگر تُہۍ نظر ترٲیِو حضرت اسامہ بن زید رضی اللہ عنہ، 18 وُہُر اوس سُہ، ییٚمہِ ساتن سُہ أکِس مجموعس زیُٹھ بناونہٕ زیُٹھ بناونہٕ آو۔ أکِس گروپس آو سُہ بڑٕ لیڈر بناونہٕ، زیُٹھ بناونہٕ، تِکیازِ تِمن اوس تَمہِ ساتن جنگس نیرُن۔ ییٚتہِ وٕچھِو تُہۍ حضرت عبداللہ بن عباس رضی اللہ عنہ، فقہ اور علم، یہِ چھُ سورُے اللہ تعالیٰ ہن أمۍ سٕے عطا کوٚرمُت۔ وۄنۍ ییٚمہِ ساتن أسۍ یِمن چیٖزن کُن نظر چھِ ترٛاوان، اَسہِ چھُ یی تران فِکرِ کہِ نوجوانس چھُ کٲفی زیادٕ آسان جذباتن منٛز اُبال، أمِس چھُ کٲفی زیادٕ جوش آسان۔ یہِ نوجوان ہیٚکہِ دیٖنِ اسلامس منٛز پنٕنۍ کٲم انجام دِتھ، سُہ ہیٚکہِ نہٕ بُزرگ دِتھ کینٛہہ۔ سُہ ہیٚکہِ نہٕ بُزرگ سُہ ہیٚکہِ نہٕ لۄکُٹ بچہِ سُہ ہیٚکہِ نہٕ لۄکُٹ بچہِ دِتھ۔ اوے فرموو نبی رحمت صلی اللہ علیہ وسلم، "وشاب نشأ فی عبادت اللہ۔" اچھا، أسۍ یِمو دوٚیمِس سوالس کُن۔ سُہ گوٚو یِتھ پٲٹھۍ کہِ آز چھِ أسۍ وٕچھان کہِ آز چھِ مُختٔلِف علوٗم أسۍ پَران، بَچہٕ سٲنۍ پَران، نوجوان سٲنۍ پَران، ساینسی علوٗم چھِ پَران، جدیٖد ساینس علوٗم چھِ پَران۔ وٕچھُن چھُ آمُت کہِ کینٛہہ نوجوان ییٚلہِ ساینسَس کُن یا اَتھ دُنیٲیی تعلیٖم کُن گژھان چھِ، یِم چھِ ہنا دیٖن نِش دوٗر گژھان۔ اَتھ کیٛاہ وجوٗہات چھِ تہٕ کُس تدبیٖر پَزَن اَسہِ کَرٕنۍ، ییٚمہِ سۭتۍ زَن یِم واپَس یِن دیٖنَس کُن؟ ہُہ تہِ پٔرِن، تَتھ چھُنہٕ اِنکار کانٛہہ، مگر اَکھ بیلنس گژھِ کریٹ، دیٖن نِش گژھِ نہٕ یِم دوٗر گژھٕنۍ کینٛہہ۔ بِلکُل۔ یُس تُہُنٛد یہِ سوال چھُ، أسۍ وَنو کہِ اِسلامن چھِ نوجوانن گۄڈَے یہِ تعلیٖم دِژمٕژ کہِ شکوٗک تہٕ شُبہاتو نِش چھُ اَسہِ پَنُن پان دوٗر تھاوُن۔ ٹھیٖک۔ یِم تہِ شکوٗک و شُبہات چھِ، تِمن نِش اگر اِنسان پَنُن پان دوٗر تھایہِ، یہِ وحی چھِ، وحی چھُ قرآن۔ وحی چھُ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ احادیث مبارکہ۔ ییٚلہِ أسۍ تِمن نزدیٖک یِمو، یہِ چھُ ضروٗری اَسہِ کہِ قرآنِ مجیٖد تہِ چھُ اَسہِ یہِ تعلیٖم دِوان کہِ أسۍ کرو غور و فکر، أسۍ کرو تدبر۔ بِلکُل۔ ییٚتہِ چھِ اَسہِ تھوڑا ساینس تہٕ مذہبن درمیان چھُ اَسہِ مصنوعی تصادم باسان۔ مصنوعی تصادم باسان، ٹھیٖک۔ کتھ سمجھ حظ؟ وۄنۍ ییٚمہِ ساتہٕ اَتھ متعلق، حالانکہ اسلام چھُنہٕ یِمن چیٖزن منع کران کینٛہہ۔ اسلامن ووٚن کہِ تُہۍ پٔرِو علم۔ اسلامن ووٚن کہِ تُہۍ کٔرِو مُشاہد۔ اسلامن ووٚن کہِ تُہۍ کٔرِو ایکسپیرمنٹ، تُہۍ کٔرِو تجرُبہٕ۔ اگر ساینسس منٛز کانٛہہ تجرُبہٕ وٕنکیٚنس گژھان چھُ، اسلام چھُنہٕ امہِ چیٖز نِش منع کران۔ بِلکُل۔ أسۍ چھِ یُتُے یوتن ونان، نہ حظ، بچہٕ حظ گوٚو ساینس پرنہِ، یہِ حظ گوٚو دیٖن نِش واریاہ دوٗر۔ اَسہِ چھِ اسلام تہِ امہِ چیٖزٕچ تعلیٖم دِوان، مگر سۭتۍ سۭتۍ اگر وٕنکیٚنس سون نوجوان یِمو چیٖزو نِش دوٗر گوٚو، تتھ چھُ اکھ وجہ میٲنِس ذہنس منٛز یہِ، سوالن چھُنہٕ معیٲری جواب معیٲری میلان۔ جواب میلان کینٛہہ۔ اگر کانٛہہ نوجوان عقیٖد کِس بابس منٛز کٲنٛسہِ سوال کرِ، بِلکُل۔ یا تہِ چھُ سُہ تٔمِس روب کران، نتہٕ چھُ سُہ تٔمۍ سُنٛد سوال بوٗزِتھ تٔمِس نظر انداز کران۔ یُتھُے نوجوان أمِس سوال نِش نظر انداز کرنہٕ آو، یہِ چھُ دپان بہتر چھُ تیٚلہِ اسلام نِش دوٗر گژھُن۔ گژھنُے۔ اور یِتھے پٲٹھۍ چھُ ترٛیٚیِم چیٖز، سُہ گوٚو مغربی فلسفہٕ تہٕ بیٚیہِ الحاد، یَتھ أسۍ ایتھیزم وَنان۔ بِلکُل چھُ۔ یِمو چیٖزو تہِ چھُ واریاہ اثر ترٛوومُت، تِکیازِ ییٚلہِ أسۍ یِمن نظریاتن کُن وٕچھان چھِ، تیٚلہِ چھُ أکِس اِنسانس، یہِ مےٚ اوٚتام تہِ ووٚن، أکِس نوجوانس خصوٗصی طور، أمِس چھُ علمس کُن، اور علم ؤنِتھ چھُ میون مُراد علمِ شرعی، علمِ دیٖن۔ أمِس چھُ علمِ دیٖنس کُن یوٗت رٲغب گژھُن، یوٗت رٲغب گژھُن، ایتھیزم آسہِ، بیٚیہِ کانٛہہ چیٖز آسہِ، بیٚیہِ کانٛہہ وبال آسہِ، یِمو تمام چیٖزو نِش ہیٚکہِ یہِ دوٗر گٔژھِتھ۔ اگر أسۍ وَنو کہِ أمِس چھُ ساینسی کانٛہہ اثر، أمِس چھُ بیٚیہِ کُنہِ فِکرِ ہُنٛد کانٛہہ اثر، یِم تمام افکار گژھن دوٗر تیٚلہِ، ییٚلہِ یہِ قرآن و سُنت امِچ تعلیٖم حٲصِل کرنہٕ خٲطرٕ برونٛٹھ کُن یی۔ نمبر 2، اسلامن چھُ امہِ چیٖزُک حل پیش کوٚرمُت اَسہِ۔ سُہ گوٚو عقل تہٕ وحی۔ بِلکُل۔ یِم چھِ زٕ چیٖز اَسہِ۔ غور و فکر، تدبر۔ اللہ تبارک و تعالیٰ تہِ چھُ فرماوان، "افلا یتدبرون القرآن"۔ أسۍ چھِ محترم عرفان صٲب سٲری قرآن پران۔ صُبحٲے صُبحٲے آسان تقریباً تمام سٲنۍ عزیٖز، یِم شفیٖق، یِم گوٚبٕرۍ سٲنۍ، یِم آسان قرآنِ مجیٖدٕچ تِلاوت کران۔ مگر یہِ قرآنِ مجیٖدٕچ خٲلی تِلاوت، یہِ چھُ اَسہِ یقیٖن کہِ اَسہِ دی اللہ تعالیٰ اَتھ اجر۔ مگر قرآن چھُنہٕ خٲلی تِلاوت یوتن کِتاب کینٛہہ۔ بِلکُل۔ قرآن چھُ وَنان، ییٚلہِ ژٕ مےٚ پَرَکھ، مےٚ پٔرۍزِ سمجھِتھ۔ افلا یتدبرون۔ بِلکُل۔ افلا تعقلون۔ تُہۍ کیٛازِ چھِو نہٕ یِمَن چیٖزَن پٮ۪ٹھ تفکر کران؟ اور اسلامس اندر تہِ چھُ، سُہ چھُ علم تہٕ بیٚیہِ دٔلیٖل۔ قل هاتوا برهانكم إن كنتم صادقين۔ ییٚلہِ مےٚ نِش کانٛہہ نوجوان یی کُنہِ چیٖزَس متعلق کوسچن کرنہِ، بہٕ حظ چھُس دیٖنِ اسلام نِش دوٗر کران، اور حقیٖقتن اندر چھِ ایسے سوالات ہمارے پاس بھی آتے ہیں۔ أسۍ حظ چھِ پران، مگر اَسہِ چھُ باسان کہِ أسۍ چھِ زن اسلام نِش دوٗر گژھان۔ دراصل اگر تِم وٕچھن، تِم چھِ ایمان چھُ تِمن، مگر علم تہٕ عمل چھِنہٕ کِہیٖنۍ۔ علم تہٕ عمل تہٕ دلیٖل، اتھ چھُ مضبوٗطی سان أسۍ تھپھ کرٕنۍ، تِکیازِ قرآنِ مجیٖدٕچ بُنیاد تہِ چھِ۔ ییٚتہِ وٕچھِو تُہۍ، کایناتس اندر چھُ نظم و ضبط، یہِ کٔمِس سٕنٛدِس اتھس منٛز چھُ؟ اللہ تعالیٰ سٕنٛدِس۔ تبارک و تعالیٰ۔ ییٚلہِ نہٕ أکِس سٲنِس نوجوانس یہِ تہِ فِکرِ توٚر کِہیٖنۍ، ہے، کایناتس ہسا چھُ یتھ تدبیٖر کرن وول الگ ذات اکھ، یہِ کایناتُک نظام چلاون وول چھُ الگ ذات اکھ۔ ییٚتہِ وٕچھِو تُہۍ، ییٚتہِ چھِ بِگ بینگ تھیوری۔ کۭتیاہ نوجوان چھِ وٕنکیٚنس اتھ متعلق تہِ سوال کران، یہِ کِتھ پٲٹھۍ گوٚو؟ بِگ بینگ تھیوری کِتھ پٲٹھۍ آیہِ وجوٗدس؟ یا یِتھے پٲٹھۍ وٕچھو أسۍ انسٲنی تخلیٖق۔ ییٚلہِ أکِس نوجوانس أسۍ اثر دِمو کہِ امیُک ہا چھُ اکُے خٲلق تہٕ اکُے مٲلِک، سُہ چھُ وحدہ لا شریک۔ یِم تمام چیٖز یِم تٔمِس ذہنَس منٛز چھِ، یِم گژھن دوٗر اور یہِ یی دیٖنِ اِسلامَس کُن۔ اور اوٚتَتھ تام کَریو تۄہہِ گۄڈٕنیُک کوسچن تہِ، تَتھ مُتعلِق کَرٕ بہٕ تھوڑا اِضافہٕ کہِ سُہ چھُ یہِ کہِ نوجوانَس منٛز، نوجوانَس کیٛاہ گژھِ کمیونٹی منٛز مُنفرد انداز تہٕ کردار آسُن۔ سماجس منٛز، صحیح۔ سماجس منٛز کیُتھ کردار گژھِ أمۍ سُنٛد آسُن؟ تیٚلہِ چھِ اَسہِ، اگر تُہۍ قیادت وٕچھِو، قیادت چھِ وَنان زٔچھرَس۔ یوٗتاہ نوجوان بَنہِ نا قیادت برونٛٹھ پَکناونَس منٛز کامیٲبی ہِنٛدِس دہانَس تام واتان، تیوٗت نہ واتہِ لۄکُٹ تہٕ نہ واتہِ بُزرگ۔ بِلکُل، بِلکُل صحیح کَتھ۔ اچھا، اَکھ کَتھ پرٛژھٕ ہا بہٕ مولوی صٲب منٛز، سُہ گوٚو یہِ کہِ یِم زَن اَسہِ آز أکِس نوجوانَس برونٛٹھ کَنہِ یُس کالجہِ نٮ۪بَر درٛاو یا 10+2 کٔرِتھ درٛاو، سُہ چھُ وۄنۍ نوجوٲنی، مطلب سونٛچ کِس مٲدانَس منٛز ہیوٚتُن سُہ وَسُن، تٔمِس نِش چھِ اَمہِ اِسلامٕکۍ ڈِفرنٛٹ اِنٹرپریٹیشنز برونٛٹھ کَنہِ یِوان۔ أکسٕے مسلس پٮ۪ٹھ چھُس اکھ یہِ ونان، بیٛاکھ یہِ ونان، تَمہِ سۭتۍ ما آسہِ تٔمِس تھوڑا سا ذہن پٔرٹٔرٕب گژھان؟ سُہ تہِ ما چھُ کُنہِ کانٛہہ وجہ تھوڑا سا ڈیویٹ گژھنہٕ خٲطرٕ سانٮ۪ن نوجوانن؟ بِلکُل۔ ییٚتہِ وٕچھِو تُہۍ، نوجوان چھُ، یہِ ؤنۍ تو، یہِ چھُ اُمی دیٖنِ اِسلامَس منٛز۔ دیٖنِ اِسلامَس منٛز۔ اُمی چھِ أسۍ وَنان، أمِس چھِنہٕ پَے دیٖنِ اِسلامَس منٛز کِہیٖنۍ۔ أمۍ آسہِ گورمٮ۪نٛٹ سٹڈی آسہِ أمۍ واریاہ زیادٕ کٔرمٕژ۔ بِلکُل۔ مگر شرعی تعلیٖمَن منٛز آسہِ نہٕ یہِ تیوٗت مضبوٗط۔ بِلکُل۔ وۄنۍ ییٚمہِ ساتہٕ أمۍ مےٚ مولوی صٲبَس مثلاً یا بیٚکِس مولوی صٲبَس کانٛہہ سوال پرُژھ نٮ۪مازِ ہُنٛد مسلہٕ کانٛہہ، أکۍ مولوی صٲبن دیُت اکھ جواب، بیٚکۍ مولوی صٲبن دیُت بیٛاکھ جواب، بیٚکۍ مولوی صٲبن دیُت بیٛاکھ جواب۔ یُس یہِ نوجوان چھُ، یہِ چھُ اصل اسلام نِش متنفر گژھان۔ یہِ چھُ اصل اسلام نِش دوٗر گژھان۔ کیازِ؟ أسۍ وَنو کہِ ییٚتہِ چھُ قرآنِ کریٖمن اَسہِ ارشاد کوٚرمُت یہِ، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" ہے، اہلِ ذِکرن پرٛژھزیو اگر نہٕ تۄہہِ پَے آسہِ کینٛہہ۔ سوال چھُنہٕ اہلِ ذِکر کٕم چھِ۔ بِلکُل، اہلِ ذِکر چھِ أسۍ وَنان اہلِ قرآن، یِمن قرآنِ مجیدُک حقیٖقی علم آسہِ۔ ییٚمِس قرآنِ مجیدُک صحیح تصور آسہِ، مےٚ چھُنہٕ باسان عرفان صٲب سُہ دِیہِ غلط جواب۔ سُہ دِیہِ غلط جواب، بِلکُل۔ بیٚیہِ دوٚیِم چیٖز چھُ، یُس أسۍ ٲسۍ وٕنۍ بِگ بینگٕچ کَتھ کَران یا أسۍ کَرو ایولیوشنٕچ کَتھ، اَسہِ چھُ یہِ تہِ تھاوُن مدِ نظر کہِ بِگ بینگ چھُنہٕ اللہ تعالیٰ ہَس خلاف کینٛہہ، مطلب وہ ایک تھیوری ہے کہ how universe was initially created، مگر ساینسَس منٛز چھِ اَکھ بٔڑ خوٗبی، اگر ساینسَس کانٛہہ نوٚو چیٖز باسہِ، پٔتِم چیٖز باسہِ أمِس چھُ غلط، it has its own capacity to rectify its errors۔ بِلکُل۔ آز چھِ أسۍ وَنان یہِ تہِ کہِ نسا اَکٲے بِگ بینگ آسہِ نہٕ گٔمٕژ کینٛہہ، سو مینی بِگ بینگ، یہِ ہسا چھُ اکھ ببل ہیوٗ، اَمہِ سۭتۍ گٔے اکھ کائنات کریٹ۔ بِلکُل۔ آج ہم پیرلل یونیورسز کی بات کر رہے ہیں، سٹرنگ تھیوری کی بات کر رہے ہیں۔ تہٕ یُس یہِ نوجوان اکھ نٔو سونٛچ ہٮ۪تھ یِوان چھُ، اَسہِ چھا تَتھ تَمیُک جواب تیار آسان اس نئی سوچ کے لیے اس نوجوان کو؟ کیازِ کہِ بعض اوقات چھُ سُہ تِم کوسچن تہِ کران یِم نہٕ مولوی صٲبن تہِ پٔرمٕتۍ چھِ آسان کِہیٖنۍ۔ بِلکُل۔ وٕچھِو، یِتھ پٲٹھۍ أسۍ وٕنۍ ٲسۍ اَتھ کَتھ کران کہِ اکھ مُسلمان نوجوان چھُ، گوٚو کالج، گوٚو یونیورسٹی، أمۍ کوٚر MPhil، أمۍ کوٚر PhD، أمۍ کوٚر فزکس منٛز، أمۍ کوٚر بایولوجی، أمۍ کوٚر جینیٹکس۔ مولوی صٲبس تہِ چھا اتھ علمس سۭتۍ پنُن پان اپ گریڈ تھاونُک ضرورت کہِ اگر پگاہ مےٚ کانٛہہ یُتھ کانٛہہ کوسچن کرِ، مےٚ گژھِ امیُک جواب آسُن پاے؟ اَسہِ چھِ محترم عرفان صٲب، یُس یہِ أزِچ سُچویشن تہٕ أزیُک دور چھُ، یہِ چھُ تقاضہٕ کران کہِ یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان حرفن مولا۔ حرفن مولا، بِلکُل۔ ہاں؟ آ۔ یہِ چھُ ٹھیٖک، لِکُلِّ فَنٍّ رِجال۔ پرٛٮ۪تھ کُنہِ فنس منٛز چھُ پنُن پنُن مٲہِر۔ بِلکُل صحیح۔ مگر یُس یہِ دور چھُنہ، بیٚیہِ یِمن نوجوانن یُس از زیادٕ رغبت، رغبت چھِ علمس کُن، نالیجس کُن۔ بِلکُل۔ یہِ ٲسۍ برونٛٹھ کالہِ نہ مولوی صٲب تہِ ٲسۍ یِوان، خطیٖب تہِ ٲسۍ یِوان، تِم ٲسۍ واز پران۔ أمِس مولوی صٲبس اوس نہٕ کوسچنا ووسچنا تہِ کوسچنا کران کٕہٕنۍ، بِلکُل۔ از چھُ مولوی صٲب 7 دۄہن ہفتس مُکمل تیٲری کٔرِتھ گژھان خطبہٕ پرنہِ۔ خطبہٕ پرنہِ، بِلکُل۔ تِکیازِ یہِ خطبہٕ پٔرِتھ چھُ أمِس بیٛاکھ خطبہٕ پٮ۪وان پتہٕ سوال و جواب۔ سوال و جواب دیُن، صحیح کتھ۔ ییٖتۍ لُکھ چھِ أنٛدۍ أنٛدۍ آسان، محترم عرفان صٲب، تۄہہِ آسِوٕ پانہٕ تہِ مُشاہدٕ کران، تُہۍ ٲسِو پانہٕ تہِ مولوی صٲبن کوسچن پرٛژھان۔ اگر أسۍ وَنو، اگر أسۍ کُنہِ مسجد منٛز خطبہٕ دِنہِ چھِ گژھان، اَمہِ پتہٕ چھُ نوجوان آسان أنٛدۍ أنٛدۍ بِہِتھ، پتہٕ چھُ بیٛاکھ گٲنٛٹہٕ لگان تِمن سۭتۍ۔ بِلکُل۔ أسۍ وَنو کہِ یہِ چھُ واریاہ اصل سونٛچ۔ پننہِ موضوع پتہٕ۔ یہِ چھُ واریاہ بہتریٖن سونٛچ۔ اَمہِ سۭتۍ چھُ پتہٕ، اَمہِ سۭتۍ کیٛاہ گوٚو اَسہِ اکھ چیٖز فٲیدٕ؟ پرٛٮ۪تھ اکھ خطیٖب چھُ گژھان وِد پریپریشن اتھ ممبرس پٮ۪ٹھ۔ اتھ ممبرس پٮ۪ٹھ تیار، بِلکُل۔ وۄنۍ چلہِ نہٕ سُہ پرٛٲنِم قصہٕ نہ، سُہ وَلہٕ حظ بہٕ حظ پرٕ تہٕ مےٚ نے پرٛژھن وول تہِ چھُنہٕ کٕہٕنۍ۔ مےٚ چھُنہٕ اورٕ کانٛہہ پرٛژھان، وۄنۍ یہِ بہٕ یِمن وَنہٕ، یِم چھِ تی رَٹان۔ یِم چھِ تی رَٹان، بِلکُل۔ آز چھُ خطبہٕ کِس، مےٚ چھُ اَمہِ سۭتۍ پیٚیہِ مےٚ اکھ کَتھ یاد، مسجد نبویَس منٛز ٲسۍ أسۍ۔ اچھا۔ مسجد نبویَس منٛز چھِ بٔڑ لایبریری۔ بِلکُل۔ جمعہ چھُ، بعد عصر ژاے أسۍ لایبریری منٛز۔ اچھا، مسجد نبوی ہٕنٛز لایبریری منٛز۔ مسجد نبوی ہٕنٛز لایبریری منٛز۔ جمعہ نماز چھِ اَسہِ پٔرمٕژ۔ بِلکُل۔ اَتہِ اوس لۄکُٹ اکھ بچہٕ، ییٚمِس تُہۍ آز یتھ پننِس یتھ منٛز ؤنِو، یُس سیکنڈس پران بچہٕ۔ اچھا۔ ییٚمِس سیکنڈ کِس بچس چھِو تُہۍ ونان، ہے، ژےٚ کیٛاہ اوس کٔرٕتھ یتھ کِتابہِ تھپھ؟ ژٕ چھُکھ سیکنڈسٕے پران۔ یہِ چھِ چانہِ معیار واریاہ ہیوٚر۔ ژٕ کیٛاہ چھُکھ یہِ پران یہِ کِتاب؟ تُہۍ وٕچھِو فرق کۭژاہ چھِ۔ أمِس بچس چھُس بہٕ ونان کہِ ژےٚ کۄس کِتاب، ژٕ چھُکھ شلفس، یہِ چھُکھ شلفس واتٲنی کِتابہِ۔ دوٚپُن، مےٚ چھُ بُخاری ضروٗرت۔ اچھا۔ صحیح بُخاری۔ صحیح بُخاری۔ مےٚ دوٚپمَس، کیٛازِ؟ ژےٚ کیٛازِ چھُے صحیح بُخاری ضروٗرت؟ دوٚپُن، مےٚ چھُ وٕچھُن کِتاب الایمان۔ تِکیٛازِ آز کوٚر خطیٖبن کِتاب الایمانُک حدیث ذِکر، مےٚ چھُ وٕچھُن سُہ چھا بُخاری، سُہ چھا بُخاریَس منٛز کِنہٕ کرٛاس چیک کرنہٕ بیوٗٹھ۔ یہِ چھُ بچہٕ سُنٛد سونٛچ۔ بچہٕ سُنٛد سونٛچ۔ اور آز وٲژ برابر سۄے نوبت، اگر یُتھ ہیوٗ سونٛچ روٗد نا مُکمل بیدار، مُسلسل، بِلکُل۔ تُہۍ وٕچھِو وقت واتہِ، تمام یِم تہِ سٲنۍ نوجوان چھِ، یِم آسن دیٖنِ اسلامس یِم آسن دیٖن۔ اچھا، ارشاد صٲب، بیٛاکھ اکھ سوال چھُ، یُس زن یہِ رِوایتی علوم چھُ سون، ٹریڈِشنل نالیج، بیٚیہِ چھُ جدیٖد کنٹمپوری نالیج، اتھ منٛز کِتھ پٲٹھۍ ہٮ۪کو أسۍ اکھ سُہ بیلنس کریٹ کٔرِتھ؟ وٕچھِو، اللہ تبارک و تعالیٰ ہن چھِ ییٚمہِ اُمتٕچ ابتدا تہِ کٔرمٕژ اقرا سۭتی۔ اقرا سۭتی، بِلکُل۔ ییٚلہِ غارِ حِراہس منٛز اللہ تبارک و تعالیٰ ہن جبریل سوٗز، یہِ چھُ صحیح بخاری کتاب بدیع الوحیس منٛز حدیث کہ اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم۔ اتھ منٛز چھُ اقرا، بیٚیہِ چھُ علم، تعلیٖم، تعلم، امیُک چھُ ذِکر۔ بِلکُل۔ گوٚو، ییٚمہِ ساتہٕ أسۍ نبی رحمت علیہ الصلوۃ والسلام سٕنٛز احادیث تہِ وٕچھو، فرمووُکھ، طلب العلم فریضة على كل مسلم۔ اگر تُہۍ قرآنِ مجیدٕکۍ آیات وٕچھِو، یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ یِتھ پٲٹھۍ تُہۍ صحیح مسلمس منٛز وٕچھان چھِو کہِ رسول اللہ صلی اللہ علیہ وسلم فرموو، ان اللہ یرفع بہذا الکتاب اقواما ویضع به آخرین۔ یتھ علمس چھُ یوٗت ہُنر، یہِ علم چھُ، یہِ کِتاب چھُ أکِس اِنسانس عروج دِوان، عزت دِوان، وقار دِوان۔ اور یہِ علم، یہِ دیٖن تہٕ یہِ کِتاب چھُ أکِس اِنسانس بۄن تہِ والان۔ یہِ کرِ أمِس ڈِگریڈ تہِ۔ کیازِ؟ اگر نہٕ یہِ مُکمل زٲنہِ تہٕ اگر نہٕ یہِ مُکمل عمل کرِ۔ صحیح کتھ۔ یُس یہِ رِوایتی تہٕ جدیٖد علم چھُ، نوجوانن تہِ چھُ آمُت وننہٕ کہِ ہیٚچھِو۔ اگر یِم دُنیٲوی تہٕ دیٖنی تعلیٖم پرن، یِم ہیٚچھن، یِم پٔرِن۔ مثال، عصرِ حاضرس منٛز وٕچھو تُہۍ، یتھ عمرِ منٛز یِم دیٖن پران چھُ، ذہن چھُ بڑٕ کُشادٕ آسان، ذہن رٹہِ۔ بِلکُل۔ یہِ بُزرگی منٛز رٹہِ نہٕ کینٛہہ، تہِ چھُ جوٲنی منٛز یہِ ذہن رٹان۔ یُس یہِ رِوایتی تہٕ جدیٖد علم چھُ، اتھ منٛز وَنو أسۍ کہِ زٕ پہلو چھِ۔ اکھ، رِوایتی علم گوٚو، یہِ چھُ دیٖن مثلاً۔ جدیٖد علم چھُ دُنیٲوی علم تہٕ ساینسی علم۔ وٕچھِو، رِوایتی علمس منٛز کیٛاہ چھُ اَسہِ حٲصِل گژھان؟ رِوایتی علمس منٛز یُس یہِ علمِ دیٖن چھُ، اتھ منٛز چھِ اَسہِ رۄب سٕنٛز معرفت حٲصِل گژھان۔ ییٚمِس رۄب تَگہِ پرٛزناوُن، سُے چھُ کامیاب۔ صحیح کتھ۔ ییٚمۍ نوجوانن ساینس پوٚر، زٕہٕنۍ کرٕ نہٕ بہٕ أمِس پرن وٲلِس منع کہِ ژٕ کیٛازِ چھُکھ پران؟ بِلکُل۔ سانہِ کمیونٹی منٛز، سانہِ سوسایٹی منٛز گژھن نا ڈاکٹرز آسٕنۍ۔ بِلکُل۔ اَسہِ گژھن نا انجینئرز آسٕنۍ، اَسہِ گژھن نا ساینٹسٹ آسٕنۍ، فلاسفر آسٕنۍ۔ اَسہِ گژھن یِم چیٖز چھِ ضروٗرت۔ مگر یُس یہِ علمِ دیٖن چھُ، یہِ چھُ اکھ رۄب سٕنٛز معرفت، بیٚیہِ چھُ یہِ شریعتُک سمجھ کران سمجھ کران أکِس اِنسانَس منٛز۔ یُس وۄنۍ یہِ ساینسی علم چھُ، یہِ چھُ اکھ کائناتُک فہم۔ یہِ چھُ کائناتُک فہم کران مُکمل عطا۔ دوٚیِم چیٖز چھُ، یہِ چھُ دُنیاہَس منٛز کِتھ پٲٹھۍ چھِ بہتری اَنٕنۍ، یہِ چھُ یہِ أکِس اِنسانَس۔ آ، بِلکُل۔ گوٚو أسۍ وَنو کہِ یُس زَن دیٖنی علم چھُ، یہِ چھُ اللہ تعالیٰ ہَس کُن اَسہِ راغب کران، اگرچہ یہِ دُنیاہَس کُن راغب چھُ کران۔ بِلکُل۔ یہ دنیا بنانے والے کی اور ہمیں راغب کرتا ہے۔ نمبر 2، بہٕ کرٕ نا دوٚیِم چیٖز تہِ اثر۔ اَمیُک اثر کیٛاہ چھُ؟ اثر چھُ روحٲنی، اخلٲقی، بیٚیہِ چھُ معاشرتی اصلاح۔ سُہ چھُ اَسہِ ہُہ علمِ دیٖن۔ علمِ دیٖن، بِلکُل۔ وٕچھِو تُہۍ وۄنۍ، یُس یہِ جدیٖد علم، یُس تۄہہِ اوٚتام ووٚنوُ، جدیٖد علم چھُ اَسہِ ٹیکنالوجی ضروٗرت چھا کِنہٕ نہٕ؟ بِلکُل۔ معیشت ضروٗرت چھا کِنہٕ نہٕ؟ بِلکُل۔ یا یِتھَے پٲٹھۍ طبی، مطلب، ڈاکٹرز وغیرہ۔ بِلکُل، میڈِسنز وغیرہ۔ میڈِسنز وغیرہ، یِم چیٖز چھِ اَسہِ ضروٗرت۔ أسۍ کیٛازِ کرو یِمن منع؟ نمبر 3، مثال وٕچھِو تُہۍ، قرآن، حدیث، عقیٖدٕ تہٕ فقہ، یہِ چھُ دیٖن۔ چھُنہٕ حظ؟ بِلکُل۔ اگر تُہۍ وۄنۍ ساینسی علم وٕچھِو، سُہ وٕچھِو تُہۍ، اکھ گٔے ڈاکٹری، بیٚیہِ گٔے انجینئرنگ، بیٚیہِ گوٚو ساینس، بیٚیہِ گوٚو سوشل سٹڈیز وغیرہ، یِم چھِ اَسہِ دِوان، یہِ گوٚو ساینسی علم۔ اسلامُک کیٛاہ چھُ موقف اتھ بارس منٛز؟ رِوایتی علم تہٕ بیٚیہِ جدیٖد علم۔ اتھ منٛز کیٛاہ چھُ اسلامُک موقف؟ موقف چھُ، یہِ دیٖن پرُن چھُ فرضِ کفایہ۔ ٹھیٖک چھِ حظ؟ نتہٕ آسہِ اڑٮ۪ن جاین یہِ فرضِ عین۔ ٹھیٖک؟ یُس وۄنۍ یہِ ساینسی علم چھُ، اگر نیت خالص آسہِ نا، یُس ڈاکٹر آسہِ نا یژھان بنُن، اگر أمِس نیت آسہِ کہِ میانہِ ذٔریعہٕ گژھِ سماجس فٲیدٕ سماجس فٲیدٕ واتُن، تیٚلہِ چھُ یہِ باعث ثواب۔ تیٚلہِ چھُ بِلکُل۔ وۄنۍ کتہِ کرِ یہِ دوٗر دیٖن؟ نہ، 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 کِہیٖنۍ۔ بِلکُل۔ بیٚیہِ اگر أمِس روزِ ذہن کہِ مےٚ کیٛاہ چھُ اللہ تعالیٰ سٕنٛدۍ کیٛاہ احکام چھِ مےٚ پٮ۪ٹھ، بِلکُل۔ یا پیغمبر کریم صٲب کِتھ پٲٹھۍ فرموو مےٚ، ژےٚ کِتھ پٲٹھۍ چھےٚ خدمت کرٕنۍ سماجس منٛز لُکن، بِلکُل۔ یپٲرۍ چھُ یہِ أمِس تِم اسباب، تو اس سے 100 گنا زیادہ فائدہ پہنچ سکتا ہے۔ اچھا، اکھ سوال ووٚتھ مےٚ، أسۍ چھِ، ارشاد صٲب، ساینس پران۔ سائنس آپ کسی بھی یونیورسٹی میں پڑھیے، آپ کو تھوڑا سا انٹرپریٹیشنز میں ویریشن ہو سکتی ہے، مگر سۄ مینٹل کنڈیشننگ چھنہٕ گژھان۔ اَسہِ چھا دارالعلومن منٛز بچن سۄ مینٹل کنڈیشننگ گژھان کہِ نہ، یہِ أسۍ پرناوان چھِ تی چھُ ٹھیٖک، یہِ باقٕے چھُ ونان سُہ چھُنہٕ ٹھیٖک ہیٚچھان، کِنہٕ ییٚتہِ تس تہِ چھِ أسۍ یِمن تھوڑا سا فری will ہِش دِوان کہ آپ بھی خود تھوڑا تحقیق کے میدان میں آگے بڑھیے؟ وٕچھِو، أکِس اُستادس أسۍ چھا یِمن نوجوان ایک، مطلب، سانچے میں ہم ان کو گیا کہ أسۍ چھِ یِمن دپان، نہ، آپ کے پاس میدان کھلا، آپ وہ بھی پڑھیے، یہ بھی پڑھیے، then come to a particular conclusion. بِلکُل، بِلکُل۔ وٕچھِو، اصل یُس یہِ مُجتہد آسان چھُ نا، یُس یہِ اجتہاد کران چھُ، أمِس اندر چھِ تیٖژاہ کیپیبلٹی آسان کہِ یہِ ہیٚکہِ اتھ اجتہاد کِس درجس تام وٲتِتھ۔ وٲتِتھ، بِلکُل۔ اگر أسۍ سٹوڈنٹ کرون، پنُن نوجوان کرون نا باؤنڈ أکسٕے جایہِ، نتیٖجتاً أمۍ سُنٛد ذہن گژھِ بنٛد۔ أمۍ سُنٛد ذہن گژھِ بنٛد۔ أمۍ سُنٛد ذہن چھُ اَسہِ براڈ بناونٕچ کوٗشِش کرٕنۍ، أمِس چھِ اَسہِ وُسعت دِنٕچ کوٗشِش کرٕنۍ۔ اگر تُہۍ یہِ أکسٕے جایہِ بنٛد کٔرِو، نتیٖجتاً یا ییٚمہِ ساتہٕ یہِ بیٛاکھ علم پرِ، یہِ دَپہِ، نہ، بہٕ چھُس نہٕ اَتھ منٛز سکسیسفل سکسیسفل کِہیٖنۍ۔ اسلام تہِ چھُ اَسہِ اَمہِ چیٖزٕچ ترغیب دِوان۔ مثلاً، أسۍ چھِ کُنہِ ساتہٕ کانٛہہ دیٖنَس منٛز مسلہٕ پَران، اَسہِ چھِ اَتھ آسان ژورَن ائمن ہٕنٛدۍ ژور قول۔ ژورَن ائمن ہٕنٛدۍ ژور قول۔ اور یہِ چھُ اَسہِ سۭتۍ گوٚمُت یونیورسٹی منٛز۔ ییٚلہِ مثال کے طور پر وضوٗچ مثال نِمو، وضوٗوَس منٛز کۄلہٕ کٔژ کَرٕنۍ چھا سُنت کِنہٕ یہِ چھُ فرض؟ اَتھ منٛز چھِ اہلِ علمَن اختلاف، سُنت چھا کِنہٕ فرض چھُ۔ وۄنۍ ییٚمہِ ساتہٕ اَکھ اُستاد چھُ أمِس طالبِ علمَس دِوان ژۄنوَے چیٖز، ییٚمۍ اِمامَن ووٚن یِتھ پٲٹھۍ، ییٚمۍ ووٚن یِتھ پٲٹھۍ، ییٚمۍ ووٚن یِتھ پٲٹھۍ، ییٚمۍ ووٚن یِتھ پٲٹھۍ۔ وۄنۍ چھُ شاگرد وَنان اُستادَس، اَسہِ ؤنِو حظ وۄنۍ کیٛاہ چھُ یِمَن ژورَن منٛز صحیح، أسۍ پَکو تٔتھۍ پٲٹھۍ۔ اُستاد سُنٛد جواب چھُ، مےٚ دِتمو تۄہہِ ژور چیٖز، اب تحقیق کرنا آپ لوگوں کا۔ اب تحقیق کرنا آپ کا کام ہے۔ وۄنۍ کیٛاہ آسہِ کران شاگرد باوُنٛڈ نہ حظ أکسٕے جایہِ؟ اَسہِ چھُ أمِس یہِ تعلیٖم دِنۍ، اَسہِ چھُ أمِس یہِ چیٖز دیُن۔ یہِ پرُژھ مےٚ اَمہِ موٗجوٗب، کیٛازِ کہِ مولوی صٲب کینٛہہ ٲسۍ وَنان، ہے، اَسہِ ہسا ووٚنُکھ فلٲنۍ سٕنٛز کِتاب ٲسۍزیو نہٕ پَران کینٛہہ، وۄنۍ ہٮ۪مہٕ نہٕ ناو تٔمِس عٲلمہٕ سُنٛد کینٛہہ۔ یہِ فلٲنۍ عٲلم ہسا چھُ گُمراہ، اس کی کتاب ہے مت پڑھا کیجیے۔ نہیں، نہیں، پڑھنا چاہیے۔ مطلب پڑھنا چاہیے۔ چلیے، شُکریہ۔ مگر اکھ چیٖز چھُ اَتھ تھاوُن یاد کہِ پَرِ کُس؟ پَرِ کُس؟ تٔمِس چھا سُہ معیار؟ اگر أسۍ بیٚیہِ کٲنٛسہِ، مثال، بہٕ پَرٕ تٕہٕنٛز کِتاب، مےٚ گژھِ آسُن تیوٗتاہ معیار، مےٚ گژھِ آسُن تیوٗتاہ سوچ بوٗجھ کہِ بہٕ ہٮ۪کہٕ تٕہٕنٛز پرٛٮ۪تھ اکھ کَتھ سَمجھِتھ۔ بیٚیہِ یہِ تہِ ژھٲنٛڈ کہِ صحیح کَتٮ۪تھ چھُ تہٕ غلط کَتٮ۪تھ چھُ۔ اَسہِ اوس پٔتمہِ لَٹہِ، وٕچھِو، دقیٖق نظر کٔمِس چھِ آسان۔ اَسہِ اوس پٔتمہِ لَٹہِ پَنُن اُستادِ محترم، تِم ٲسۍ وَنان کہِ ییٚتہِ اوس شیخ ربیع بن ہادی المدخلی، یِم زَن اوترے گُزرے۔ اللہ تعالیٰ کٔرِن تٔمِس مغفرت۔ تِم چھِ، مطلب، تھدِ پایِکۍ عٲلِم، بِلکُل۔ تھدِ پایِکۍ عٲلِم۔ تِم ٲسۍ پَران شیخ الاسلام علامہ ابن تیمیہ صٲبٕنۍ کِتاب۔ التوسل والوسیلہ چھُ کِتابہِ ناو۔ پَرنَس تہٕ پَرنَس چھُنہ فرق؟ فرق، بِلکُل۔ ییٚلہِ یہِ شیخ کِتاب چھُ پَران، أمۍ وُچھ أکِس جایہِ اکھ لفظ، اکھ لفظ۔ یہِ شیخ ربیع چھُ وَنان، دوٚپُن، أمۍ لفظن کوٚرنَس بہٕ مجبوٗر، مےٚ کٔر سٲرسٕے کِتاب تحقیٖق۔ اچھا، أکۍ لفظن۔ أکۍ لفظن۔ کِتاب چھُ التوسل والوسیلہ۔ یہِ لفظ کیٛاہ اوس؟ کِتابہِ اندر چھُ لیکھِتھ کہِ الرغبۃ الی اللہ ورسولہ۔ الرغبۃ الی اللہ ورسولہ۔ شیخ ربیع چھُ دپان، رۄب چھُ فرماوان، فاذا فرغت فانصب والی ربک فارغب۔ اگر تۄہہِ رٲغب گژھُن چھُ، کٔمِس کُن چھُ گژھُن؟ اللہ تعالیٰ ہس اللہ تعالیٰ ہس کُن۔ ہُتہِ چھُ لیکھِتھ، اگر رٲغب گژھِو، اکھ گژھِو اللہ تعالیٰ ہس کُن، بیٚیہِ پیغمبر کریم صلی اللہ علیہ وسلم۔ شیخ ربیع چھُ دپان، دوٚپُن، بہٕ چھُس سونٛچان کہِ شیخ الاسلام صٲبس ہیٚکہِ نہٕ ییٖژاہ بٔڑ غلطی گٔژھِتھ کینٛہہ۔ وٕچھِو، محقق کیٛاہ چھُ آسان۔ بالکل، کس بنیاد پر انہوں نے یہ کہا؟ کس بنیاد پہ ہم دوسرے کی کتاب پڑھ سکتے ہیں؟ ییٚلہِ تیوٗت معیار أکِس اِنسانَس آسہِ۔ وۄنۍ ییٚمہِ ساتَن أمۍ یہِ چیٖز تحقیٖق کوٚر، یہِ چھُ اَنان شیخ الاسلام علامہ ابن تیمیہ صٲبُن اَمہِ کِتابہِ ہُنٛد اَصٕل نُسخہٕ۔ اچھا۔ تِکیٛازِ کُنہِ ساتَن ہیٚکہِ ٹایپِکل ٹایپنگ ایرر گٔژھِتھ، سُہ ہیٚکہِ کُنہِ ساتَن گٔژھِتھ۔ ییٚلہِ أمۍ أمۍ سٕنٛز اَصٕل کِتاب وٕچھ، تَتہِ چھُ لیکھِتھ، الرغبۃ الی اللہ وسؤالہ۔ اچھا۔ ٹایپس منٛز کیٛاہ اوس گوٚمُت؟ ورسولہ۔ کۭژاہ فرق گٔے؟ زبردست۔ گوٚو اگر اکھ عام انسان یہِ کِتاب پرِ نا، دپہِ، شیخ الاسلامن چھُ یوٚتَتھ لیوٗکھمُت۔ بِلکُل یہِ۔ پگاہ دِیہِ سُہ اَمے کِتابہِ ہُنٛد حوالہٕ، وٕچھُو نا، شیخ الاسلام صٲبن چھُ یِتھ پٲٹھۍ ووٚنمُت۔ لہذا اگر أسۍ بیٚیہِ سٕنٛز کِتاب پرو اور اللہ تعالیٰ سوال کرُن چھُ جٲیز، وَإِذَا سَأَلْتَ فَاسْأَلِ اللَّهَ۔ بِلکُل۔ یہِ چھُنا نبی صلی اللہ علیہ وسلم، ییٚلہِ سوال کرُن آسہِ، سُہ کٔرۍزِ کٔمِس؟ اللہ پاک۔ گوٚو یُس شیخ الاسلامن جملہٕ اوس کوٚرمُت استعمال، سُہ چھُ صحیح۔ ٹایپِکل ایرر گوٚو، کِتابہِ منٛز آو غلط جملہٕ، مگر پرن وول اوس بڑٕ معیٲری۔ معیٲری، تٔمۍ پٔر یہِ کِتاب، تٔمۍ سمجھ یہِ کِتاب۔ انہوں نے یہ غلطی نکالی۔ نتہٕ اگر أسۍ بیٚیہِ سٕنٛز کِتاب پرناوو، سُہ کرِ سٲنِس عقیٖدس لوٗٹھ، ہاں، سُہ کرِ سٲنِس ذہنس تہِ لوٗٹھ، اور یِتھ پٲٹھۍ نہٕ وٕنکیٚنس افکار چھِ کٲفی۔ صحیح بات۔ پنُن ایمان، پنُن عقیٖد چھُ بچاوُن وٕنکیٚنس، اور نوجوانن کرٕ بہٕ یوٚتتھ گُزٲرِش تُہنٛدِ اَمہِ پروگرام کہِ وساطت۔ افکار چھِ وٕنکیٚنس کٲفی، محترم عرفان صٲب۔ پننِس عقیٖدس چھِ مضبوٗطی سان تھپھ کرنٕچ ضروٗرت۔ بِلکُل۔ ٹھیٖک چھِ حظ؟ پننٮ۪ن اہلِ علمن کُن چھُ رٲغب گژھنٕچ ضروٗرت۔ سکالر یِم آسن، دیٖنی سکالر، تِمن کُن چھُ رٲغب گژھنٕچ ضروٗرت۔ ضروٗر واتہِ وقت، محترم عرفان صٲب، سٲنۍ نوجوان آسن انشاءاللہ کامیاب۔ انشاءاللہ۔ ٲخری میسیج کیٛاہ یژھِو وۄنۍ تُہۍ ارشاد صٲب دِنۍ سانٮ۪ن نوجوانن؟ بہٕ کرٕ یِمن اکٕے چیٖز حظ گُزٲرِش، یِم چوٗنٛکہِ بہٕ چھُس بار بار پننٮ۪ن درسن منٛز تہٕ تقاریٖرن منٛز ونان، اکھ لفظ چھُس بہٕ جوانن خٲطرٕ استعمال کران، بہٕ چھُس ونان یِمن چھُ شفیٖق، بیٚیہِ چھُس بہٕ ونان یِم چھِ رفیٖق، یِم چھِ سٲنۍ جگر۔ دیٖنِ اسلامٕچ بُنیاد چھِ یِمنٕے پٮ۪ٹھ۔ یوٗتاہ یِم ہٮ۪کن نہٕ دیٖنِ اسلامس فٲیدٕ واتنٲیِتھ، تیوٗت ہیٚکہِ نہٕ بیٛاکھ بیٛاکھ واتنٲیِتھ کینٛہہ۔ یِمن نوجوانن روزِ میٲنۍ میسیج، پنٕنۍ ذمہٕ دٲری سمجھو۔ قیامت کے دن ہمیں اور آپ لوگوں کو جمع ہونا ہی جمع ہونا ہی ہونا ہے۔ اَسہِ چھُ اللہ تعالیٰ سٕنٛدِ دربارُک جواب دیُن۔ یِم سٲنۍ نوجوان وٕنکیٚنس یہِ پننٮ۪ن جوٲنی ہُنٛد دور چھُنہ باقین خرافاتن تہٕ باقین لایعنی کامٮ۪ن منٛز ضایع ژھٕنان کٔرِتھ، ان سے پوچھا جائے گا۔ عمر اگر مےٚ دِژمٕے، ژےٚ کیٛاہ کوٚرُتھ اَتھ عمرِ منٛز؟ جوٲنی اگر دِژمٕے، ژےٚ کیٛاہ کوٚرُتھ اَتھ جوٲنی منٛز؟ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم فرمو، نعمتان مغبون فیہما کثیر من الناس۔ زٕ نعمژٕ چھِ، مگر لُکھ چھِ اکثر یِمو نعمژو نِش بے خبر۔ اکھ چھُ صحت، بیٚیہِ چھُ فرصت۔ بیٚیہِ چھِ فرصت۔ نوجوانس چھُ وٕنکیٚنس صحت۔ ییٚلہِ کمرس ڈۄکھ ژایہِ، پتہٕ چھُ یہِ رُکوع دپان، بہٕ کرٕ رُکوع۔ مگر تَمہِ ساتہٕ چھُنہٕ رُکوع ہٮ۪کان یہِ کٔرِتھ کینٛہہ۔ کِہیٖنۍ۔ میٲنۍ گُزٲرِش روزِ یِمن، اکھ کرن یِم اللہ تعالیٰ سٕنٛز بندگی۔ نمبر 2، روزن یِم توحیٖدس سۭتۍ قٲیِم و دائم۔ نمبر 3، یِم روزن اخلاقن پٮ۪ٹھ۔ اخلاقن پٮ۪ٹھ، بِلکُل۔ کردار، اطوار، آداب۔ وۄنۍ چھِ زبان چلاوٕنۍ کم، زبان چلاوٕنۍ کٲفی۔ وۄنۍ گژھن سٲنۍ اعضا تہٕ سٲنۍ جوارح گژھن گوٲہی دِنۍ، نہ، یہِ نفر چھُ با اخلاق۔ یِتھ پٲٹھۍ ابو بکر صدیق اوس رضی اللہ عنہ۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلمو فرمو، آز کٔمۍ پوٚر میتس جناز؟ دوٚپُن، مےٚ حظ۔ دوٚپُن، آز کٔمۍ کٔر بٮ۪مارس کٔمۍ ہِنٛز خبر؟ دوٚپنس، مےٚ حظ۔ دوٚپنس، آز کٔمۍ کھیٛاونو مسکیٖن؟ دوٚپنس، مےٚ حظ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، ییٚمِس شخصس منٛز یِم کوالٹی جمع گژھن، سُہ گژھِ جنتس منٛز۔ سُہ چھُ جنتی، بِلکُل۔ سٲنِس نوجوانس گژھن نا یِم چیٖز آسٕنۍ۔ دعوت و تبلیغ، دیٖنِ اسلامس کُن رٲغب اور پننٮ۪ن اساتذہ کرامن کُن چھُ روزُن رٲغب۔ ٹیکنالوجیز چھِ، مُمکِن چھُ تۄہہِ ما آسہِ ذہنس منٛز یہِ کوسچن کہِ آز چھِ دعوت دیٖن ہیٚچھنہٕ خٲطرٕ مُختٔلِف پلیٹ فارم۔ بِلکُل۔ نوجوان کِتھ پٲٹھۍ ہیٚچھِ دعوت دیٖن؟ یوٗٹیوٗب چینلز تہِ چھِ، بہٕ کرٕ نہٕ اِنکار کینٛہہ۔ یِتھے پٲٹھۍ چھِ یہِ حظ یہِ باقٕے باقٕے پلیٹ فارمز، ویب سایٹس چھِ، یِمن پٮ۪ٹھ أسۍ دیٖن پران چھِ۔ مگر یُس یہِ ملازمت، یُس یہِ اُستادس بٕتھِ کنٮ۪تھ کھڑا گژھُن چھُ نا، سُہ چھُ الگٕے اکھ نعمت۔ اگر یہِ یوٗٹیوٗب پٮ۪ٹھ ہیٚچھِ تہِ، تُہۍ چلٲیِو پروگرام لایِو مثلاً۔ اگر تُہۍ کانٛہہ پروگرام لایِو چلٲیِو، کانٛہہ آسہِ وٕچھان یہِ پروگرام پننہِ گرِ کُٹھِس منٛز بِہِتھ، کمل کۄٹھٮ۪ن پٮ۪ٹھ تھٲیِتھ، زنٛگہِ پٮ۪ٹھ زنٛگ تھٲیِتھ، چایہِ کپ اتھس کٮ۪تھ۔ بیٛاکھ طالب علم آسہِ سُہ یُس اُستادس بٕتھِ کنٮ۪تھ زانُوِ تلمُس تَہہ کٔرِتھ۔ ہُمِس ہیٚچھن وٲلِس تہٕ ییٚمِس ہیٚچھن وٲلِس آسہِ زٔمیٖن آسمان فرق، بِلکُل۔ لہذا یِمن پزِ اُستادن کُن رٲغب گژھُن، اللہ تعالیٰ دی کامیٲبی۔ شُکریہ۔ یہِ ٲس أکِس نوجوان عٲلِم سٕنٛز نوجوانٕے نصیحت، کیازِ ارشاد صٲب چھِ پانہٕ تہِ نوجوانٕے۔ تہٕ أسۍ چھِ پوٗرٕ پوٗرٕ انشاءاللہ اُمید کہِ یِم زن سٲنۍ وٕچھن وٲلۍ چھِ، ارشاد صٲبنٮ۪ن یِمن کتھن پٮ۪ٹھ کرن عمل۔ شُکریہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔